خۄدایَن بوز۔ خۄدایَن بوز۔ بٮ۪مارن دِیِو حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ دوستو، یہِ ویٖڈیو کلپ وٕچھِو، یہِ چھِ آمٕژ سوپرٕ پٮ۪ٹھ برونٛہہ کُن۔ یِہنٛدِس پیشنٹس سۭتۍ کیٛاہ حٲدثہٕ چھُ پیش آمُت، گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برونٛہہ کُن کتھ۔ تَمہِ برونٛہہ چھُ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ یُتھُے حظ یہِ کوٚڑُکھ، أمِس چھُنہٕ تَتہِ پٮ۪ٹھ وٕنیُک تام کٕہٕنۍ تہِ موٗمٮ۪نٛٹ کِہیٖنۍ تہِ، کانٛہہ موٗمٮ۪نٛٹ کِہیٖنۍ۔ ڈاکٹر صٲب چھُ وَنان، أمِس یہِ لَگَن 6 دۄہ تہِ، أمِس لَگہِ 5 دۄہ تہِ، أمِس لَگَن 2 دۄہ تہِ، أمِس لَگہِ رٮ۪تھ تہِ۔ بَس یہِ کَتھ کَرِ؟ 3 گٲنٛٹہٕ کران زارٕ پار، مگر تٔمۍ مون ریفر کر، ریفر کر، وۄنۍ سُہ چھُے نہٕ مانان۔ صُبحٲے پٮ۪ٹھ، مگر تٔمۍ مون۔ پی ایم صٲبَس تہِ گٔے أسۍ، مےٚ سا شُرِ نظر، بیٛاکھ چھُ أمِس خانٛدار چھُ گُزریومُت، سُہ چھُ نیٚبرٕ بنٛد وٕنکیٚنَس گاڑِ سۭتۍ، ٹرٛکہِ سۭتۍ۔ أمِس چھُنہٕ، یِمَن چھُنہٕ وٕنکیٚنَس مول تہِ ییٚتہِ کینٛہہ، یِہُنٛد ذِمہٕ دار کُس چھُ وٕنکیٚنَس؟ سُہ چھُ گُزریومُت۔ پیشنٹ؟ نٲتھل تہٕ رفیع آباد۔ ناو؟ رُقیہ۔ ڈاکٹر کُس چھُ؟ ڈاکٹر لیاقت، ڈاکٹر لیاقت۔ تُہۍ کیٛاہ ؤنِو؟ بہٕ حظ گژھٕ سسٹر۔ یِم حظ چھِ، یہِ چھُس میون، یہِ چھُس میون۔ أمِس ڈاکٹرس، ییٚمۍ ڈاکٹرن أمِس یہِ کوٚر۔ ڈیٖپ گژھان، یہِ پَزِ ریفر کَرٕنۍ۔ توٚتامَتھ نہٕ وٕنکیٚنَس 5 بَجَن تام چھِ وَنان یہِ کہِ وٕنۍ یِیَس ہوش، وٕنۍ یِیَس ہوش۔ آو نہٕ کُنہِ، وٕنکیٚنَس کَپٲرۍ حظ کَرٕ بہٕ ریفر؟ کَتہِ حظ چھِ بی ایم او صٲب، ڈاکٹر صٲب کَتہِ حظ چھِ؟ بہٕ چھَس وَنان، 12 بَجہِ بٲگۍ ڈاکٹر صٲبَس اَتٮ۪تھ کٔڑِکھ سٲری پیشنٹ، میٛٲنۍ بیٚنہِ کیٛازِ درٛاے نہٕ کینٛہہ؟ یہِ چھُ وَنان، اَتہِ چھُ لَگان ٹایم، ژٕ پیٛار أتھی۔ کَڑان کَڑان کٔڑٕکھ حظ یہِ 8 بَجے بٲگۍ، مگر أسۍ چھِ أتھی سیدَن پیٛاران۔ یِم حظ چھِ، یہِ چھُس میون، یہِ چھُس میون۔ أمِس ڈاکٹرس، ییٚمۍ ڈاکٹرن أمِس یہِ کوٚر۔ پیشنٹ حظ راتہٕ پٮ۪ٹھ۔ مےٚ کوٚر سٲرٕے فارملٹی پوٗرٕ۔ یِمو ووٚن، دوٚپُکھ، راتَس یہِ تھٲیزٮ۪ن فاقے۔ مےٚ حظ تھٲے یہِ فاقے، أسۍ بیٖٹھۍ راتَس ایڈمِٹ۔ مےٚ حظ کٔرۍ أمِس ٹیسٹ ویسٹ سٲری۔ أمۍ حظ کٔر صُبحٲے کٲم، دوٚپُن، أسۍ چھِ ییٚتھی۔ یُتھُے حظ یہِ کٔڑِکھ، أمِس چھُنہٕ تَتہِ پٮ۪ٹھ وٕنیُک تام کٕہٕنۍ تہِ موٗمٮ۪نٛٹ کِہیٖنۍ تہِ، کانٛہہ موٗمٮ۪نٛٹ کِہیٖنۍ۔ ڈاکٹر صٲب چھُ وَنان، أمِس یہِ لَگَن 6 دۄہ تہِ، أمِس لَگہِ 5 دۄہ تہِ، أمِس لَگَن 2 دۄہ تہِ، أمِس لَگہِ رٮ۪تھ تہِ۔ بَس یہِ کَتھ گژھِ؟ 3 گٲنٛٹہٕ کران زارٕ پار، مگر تٔمۍ مون۔ ریفر کر، ریفر کر، وۄنۍ سُہ چھُے نہٕ مانان۔ صُبحٲے پٮ۪ٹھ، مگر تٔمۍ مون۔ پی ایم صٲبَس تہِ گٔے أسۍ، مےٚ سا شُرِ نظر، شُرِ نظر، بیٛاکھ چھُ أمِس خانٛدار چھُ گُزریومُت، سُہ چھُ نیٚبرٕ بنٛد وٕنکیٚنَس گاڑِ سۭتۍ، ٹرٛکہِ سۭتۍ۔ أمِس چھُنہٕ، یِمَن چھُنہٕ وٕنکیٚنَس مول تہِ ییٚتہِ کینٛہہ، یِہُنٛد ذِمہٕ دار کُس چھُ وٕنکیٚنَس؟ سُہ چھُ گُزریومُت۔ پیشنٹ؟ نٲتھل تہٕ رفیع آباد۔ ناو؟